پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مودی سٕنٛز ہیٚنٛدۍ انتہا پسند بھارتی حکومت چھِ کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت تحریٖکہِ ختم کرنہٕ باپتھ پننِس ظٲلمانہٕ فوجی طاقتس سۭتۍ سۭتۍ تمام تر یچھ تہٕ سامرٲجی حربہٕ آزماوان۔ حریت قائدین تہٕ مابقی آزٲدی پسند کٲشِرۍ سیاسی رہنما ہرگاہ گۄڈے اپزٮ۪ن مُقدِمن منٛز گرفتار کٔرِتھ جعلی عدالتی کاروٲیی ذٔریعہٕ بھارتی جیلن تہٕ عقوبت خانن منٛز قٲد کرنہٕ آمٕتۍ چھِ، مگر وۄنۍ چھِ مودی حکومتن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آزٲدی پسند سیٲسی جمٲژن پٮ۪ٹھ سیٲسی سرگرمی جٲری تھاونس پٮ۪ٹھ سخت پابندی عٲید کرنُک اکھ نوٚو سلسلہٕ شروع کوٚرمُت۔ مودی حکومتُک سٲدروار اقدام چھُ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز آزٲدی پسند سیٲسی تنظیٖم تحریک حریتس پٮ۪ٹھ پابندی عٲید کرٕنۍ۔ کینٛہہ دۄہ برٛونٛہہ آیہِ معروف حریت رہنما جناب مسرت عالم بٹ سٕنٛزِ قیادتس منٛز کٲم کرن واجنہِ آزٲدی پسند سیٲسی جماعت مسلم لیگ جموں کشمیرس پٮ۪ٹھ تہِ پابندی عٲید کرنہٕ، ییٚلہِ زن مودی حکومتن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جماعت اسلامی، جموں کشمیر لبریشن فرنٹ، دخترانِ ملت تہٕ ڈیموکریٹک فریڈم پارٹی پٮ۪ٹھ تہِ گۄڈے پابندی عٲید کٔرمٕژ چھِ۔ مودی حکومتُک کٲشرٮ۪ن آزٲدی پسند سیٲسی جمٲژن پٮ۪ٹھ پابندی عٲید کرنُک اقدام چھُ نہ صرف جمہوری اصوٗلن برخلاف، بلکہ بین الاقوامی قانوٗنن ہٕنٛز تہِ سراسر خلاف ورزی۔ نریندر مودی حکومت چھِ فوجی ظلم و جبر تہٕ سخت پابندیو سببہٕ کٲشِر حریت پسند عوام چہِ بے بسی تہٕ بے کسی ہٕنٛز خاموشی مقبوض جوٚم تہٕ کٔشیٖرِ منٛز امن بحالی ہُنٛد رنگ دِنٕچ کوٗشش کران۔ ییٚلہِ زن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آزٲدی پسند سیٲسی تنظیٖمن پٮ۪ٹھ پابندی عٲید کرنہٕ کہِ اقدام کِنۍ چھُ یہِ حقیٖقت تہٕ پزر عیان سپدان زِ تمام تر فوجی طاقت تہٕ سامرٲجی منصوٗبہٕ ورتاونہٕ باوجوٗد چھُ مودی حکوٗمت مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری کٲشرٮ۪ن ہٕنٛزِ تحریٖکِ آزٲدی دباونس منٛز مُکمل پٲٹھۍ ناکام سپٕزمٕژ۔ پٲکِستانن چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آزٲدی پسند کٲشرٮ۪ن سیٲسی جمٲژن پٮ۪ٹھ مودی حکوٗمتٕکۍ طرفہٕ پابندی عٲید کرنس پٮ۪ٹھ شدید رد عملُک اظہار کران عالمی برادری مودی حکوٗمتہٕ کٮ۪ن یکطرفہٕ اقدامن ہُنٛد نوٹس ہٮ۪نُک تہِ مطالبہٕ کوٚرمُت۔ نریندر مودی حکوٗمت ہیٚکہِ نہٕ آزٲدی پسند سیٲسی تنظیٖمن پٮ۪ٹھ پابندی عٲید کٔرِتھ کٲشرٮ۪ن کُنہِ تہِ صوٗرتہٕ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار کٔرِتھ۔ اقوام متحدہ کٔرِن مسئلہ کشمیر کہِ حل حوالہٕ پنٕنۍ اخلٲقی تہٕ منصبی ذمہٕ دٲری ادا، تاکہ حقِ خود ارادیت کِس بین الاقوامی اصوٗلس تحت کرن کٲشِرۍ پننہِ سیٲسی مستقبلُک فٲصلہٕ۔